ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ زان پروگرامس منٛز چھُ تۄہہِ سارنٕے ہُنٛد خٲر مقدم۔ بہٕ تُہُنٛد میزبان تنویر مقبول تہٕ مےٚ سۭتۍ میون ساتھی فاروق پرنگی چھِ أزیُک پروگرام کرنہٕ باپتھ حٲضِر۔ ناظرین، تُہۍ سٲری چھِو زانان زِ یتھ پروگرامس منٛز چھِ کانٛہہ شٲعر یا قلم کار پنٕنۍ زان دِوان۔ گۄڈٕ گۄڈٕ ٲسۍ أسۍ کٲنٛسہِ گُمنام یا کٲنٛسہِ مشہوٗر شٲعرس سۭتۍ کتھ کران تہٕ گُمنام شٲعر اوس نوٚن نیران تہٕ مشہوٗر شٲعرس مُتعلق ٲسۍ مزید لُکھ زانکٲری حٲصِل کران۔ مگر کینٛژھو ادب زانن والیو یا تِمو یِمن ادبس سۭتۍ لوے کھوے چھِ، کٔرۍ اسہِ وِزِ وِزِ فون یا سیٚدِ سیوٚد اسہِ سۭتۍ مُلاقات کٔرِتھ ووٚنُکھ یہِ زِ اگر کُنہِ جایہِ کانٛہہ جوان سال شٲعر تہِ نظرِ گژھیو، تٔمِس سۭتۍ تہِ ٲسِو کران مُلاقات، تاکہِ تٔمِس گژھِ حوصلہٕ افزٲیی، تِم تُلن زیادٕ زیادٕ قلم تہٕ ادب کڑِ واش۔ تہٕ یہِ تجویٖز مُنٲسِب زٲنِتھ کوٚر اسہِ اتھ پٮ۪ٹھ عمل، تہٕ أزیُک پروگرام چھُ امہِ سلسلُک گۄڈنیُک پروگرام۔ أزکِس پروگرامس منٛز چھُ اکھ جوان سال شٲعر، یِم چھِ مدثر ہاکباری صٲب، ہاکبارِ روزن وٲلۍ۔ شٲعری منٛز کتھ پڑاوس پٮ۪ٹھ چھِ یِم، کمہِ نوعیتٕکۍ شٲعر چھِ، بیٚیہِ کیٛاہ کیٛاہ آسن یِم کران، کِتھ کٔنۍ گوکھ شٲعری کُن زوٚن، تہٕ سورُے کینٛہہ نوٚن کڑنہٕ باپتھ چھِ مےٚ سۭتۍ حسبِ رٮ۪وایت فاروق پرنگی بالکل تیار گۄڈنیُک سوال پرٛژھنہٕ باپتھ۔ فاروق صٲب، تہٕ بیٚیہِ چھِ اَسہِ وٕنکیٚنَس ییٚتنَس حٲضِر، یِم تہِ چھِ ہاکبارِکۍ روزن وٲلۍ، یِم چھِ ریاض ہاکباری صٲب، یِم تہِ چھِ بٔڑۍ شٲعر، یِمن چھِ تقریباً واریاہ لُکھ زانان، بحیثیتِ شٲعر، تہٕ بیٚیہِ چھِ یِم اِمام تہِ، یِم تہِ چھِ اَسہِ سۭتۍ وٕنکیٚنَس یَتھ محفلہِ منٛز بِہِتھ۔ تہٕ فاروق صٲب، کٔرِو تُہۍ شروٗع، مدثر صٲبَس پرٛژھِو تُہۍ گۄڈنیُک سوال۔ زخمن چھۄکن تہٕ دادٮ۪ن مرہم رسولِ اکرم، کرِ سُے غمن تہِ سانٮ۪ن بے غم رسولِ اکرم۔ صلی اللہ علیہ وسلم۔ سونُے عظیم رہبر، تھدِ کھۄتہٕ تھوٚدُے پیمبر، عاشق چھِ لولہٕ والٮ۪ن ہمدم رسولِ اکرم۔ صلی اللہ علیہ وسلم۔ ناظرین کرام، زان پروگرامس منٛز أزیُک سون مہمان جناب مدثر ہاکباری صٲب۔ مدثر ہاکباری صٲب، تُہُنٛد چھُ زان پروگرامس منٛز خٲر مقدم۔ امہِ برونٛٹھ زِ تُہۍ دِیِو پنٕنۍ زان حض، تہٕ دٔسلابس منٛز بوزہاو تُہُنٛد نعتیہ کلام۔ بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گۄڈٕنیتھ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ فاروق پرنگی صٲبُن، تنویر مقبول صٲبُن تہٕ جاوید صٲبُن، یِم آے مےٚ ناچیزس نِش۔ شُکریہ۔ بہٕ کرٕ گۄڈٕنیتھ نعتیہ کلامٕے پیش۔ ارشاد۔ ارشاد۔ بسم اللہ الرحمن الرحیم۔ بوز میٲنۍ وِلہٕ زارے مدیٖنٕکۍ تاجدارے، بوز میٲنۍ وِلہٕ زارے مدیٖنٕکۍ تاجدارے، ژٕ حض سون غمخارے مدیٖنٕکۍ تاجدارے۔ صلی اللہ علیہ وسلم۔ مےٚ شوٗب کیٛاہ ژےٚ سِوا چھم، نظر اکھ بیمارس دِم۔ مےٚ شوٗب کیٛاہ ژےٚ سِوا چھم، نظر اکھ بیمارس دِم، پھۄلنم مےٚ گُلزارے مدیٖنٕکۍ تاجدارے۔ ژےٚ ذاتن دیُتنَے مقام عرشہِ تہٕ فرشہِ اعلیٰ، ژےٚ ذاتن دیُتنَے مقام عرشہِ تہٕ فرشہِ اعلیٰ، سجٲوِتھ تھٲونَے ستارے مدیٖنٕکۍ تاجدارے۔ قٕسمتس آمُت چھُم کوس، پھٹنس مےٚ آمُت چھُم بوس۔ قٕسمتس آمُت چھُم کوس، پھٹنس مےٚ آمُت چھُم بوس۔ باغس انُم بہارے، باغس انُم بہارے، مدیٖنٕکۍ تاجدارے۔ مدثرس آش چٲنی، تتہِ کٔرزٮ۪م نظرِ سٲنی۔ مدثرس آش چٲنی، تتہِ کٔرزٮ۪م نظرِ سٲنی۔ عملو چھُس شرمسارے، مدیٖنٕکۍ تاجدارے۔ عملو چھُس شرمسارے، مدیٖنٕکۍ تاجدارے۔ بوز میٲنۍ وِلہٕ زارے، مدیٖنٕکۍ تاجدارے۔ ژٕ حض سون غمخارے، مدیٖنٕکۍ تاجدارے، صلی اللہ علیہ وسلم۔ کیٛاہ مدثر ہاکباری صٲب، ناظریٖن، تۄہہِ تہِ آسہِ سمجھس منٛز آمُت زِ یہِ کمہِ نوعیتُک شٲعر چھِ۔ مدثر ہاکباری صٲب، امہِ برونٛٹھ تۄہہِ پرٛژھو أسۍ، تُہُنٛد، مطلب، یہِ تخلیٖقی سفر کِتھ پٲٹھۍ گوٚو شروٗع؟ امہِ برونٛٹھ دیٖتو مۄخصر پنٕنۍ زان حض۔ میون ناو چھُ اصلی مُدثر نبی وگے۔ اہن حظ۔ تو قلمی ناو چھُ مےٚ مُدثر ہاکباری، کیازِ پننِس وطنس سۭتۍ چھُ محبت۔ اہن حظ۔ تو توے چھُ ضروٗری یتھ ہاکباری تھاوُن زونمُت مُنٲسِب حظ۔ مےٚ چھُ مٲلِس ناو حظ غلام نبی وگے۔ مےٚ چھِ تعلیٖم کٔرمٕژ حٲصِل گورمٮ۪نٛٹ ہاے سکوٗل ہاگوارہ۔ تہٕ تَمہِ پَتہٕ چھُ کوٚرمُت حظ میٹرِک تَتہِ، تہٕ تَمہِ پَتہٕ چھُ پوٚرمُت حاجِن ہایر سیکنڈری حظ، 10+2۔ تَمہِ پَتہٕ چھُ پوٚرمُت کالجَس منٛز حظ، تہٕ بیٚیہِ چھِ سٲنۍ وابستگی چھِ، أسۍ چھِ زٔمیٖندار گرانٕکۍ حظ۔ أسۍ چھِ زیادٕ زٔمیٖندٲری سۭتۍ تہِ کران حظ۔ اہن حظ۔ ٹھیٖک۔ مےٚ ؤنۍ تو تُہۍ، یہِ شاعری کُن کِتھ کٔنۍ گوٚو تۄہہِ زوٚن؟ تۄہہِ گوٚوا کٲنٛسہِ شٲعرٕ سُنٛد کلام بوٗزِتھ اَتھ کُنَتھ زوٚن، کِنہٕ پانَے آو تۄہہِ یہِ خیال زِ بہٕ کَرٕ شٲعری؟ اَمیُک کینٛہہ خاص وجہ؟ بُنیٲدی اوسُس بہٕ کٲشرِس کُنَتھ حظ برونٛہہ پٮ۪ٹھَے حظ لوے کھوے، کٲشرِس سۭتۍ ٲس مےٚ برونٛہہ پٮ۪ٹھَے لوے کھوے۔ تہٕ اَمہِ مٔزیٖد اوسُس وٕچھان، پَران اوسُس شٲعر مولوی ریاض ہاکباری صٲبُن نِش، یُس مےٚ اُستاد چھُ، وٕنکیٚنَس تہِ چھُ مےٚ اُستاد حظ، اللہ تعالیٰ تھٲیِن تٔمِس صحت سلامت۔ تہٕ تِم ٲسۍ مےٚ کَران، بہٕ اوسُس وٕچھان حظ کلام پَران تِہُنٛد، تہٕ یِتھ کٔنۍ گوٚو مےٚ تہِ اَثر حظ، تہٕ مےٚ منٛز ژاو تہِ یہِ اَثر۔ تہٕ مےٚ لٲج لیکھٕنۍ، مےٚ لٲگۍ لیکھٕنۍ حظ 24 جُلاے 2022 پٮ۪ٹھ ووت مےٚ اَتھ سۭتۍ حظ۔ اہن حظ۔ تہٕ بہٕ چھُس لیکھان حظ، کوٗشِش کران، کران چھُس، لیکھان چھُس کلام، تہٕ أتھۍ سۭتۍ چھُس گژھان پننِس اُستاد مولوی ریاض ہاکباری صٲبَس نِش، تہٕ کلامَس چھُس یِم وٕنکیٚنَس اَسہِ موجوٗد چھِ یَتھ یِم اَسہِ نِش تہِ وٕنکیٚنَس موجوٗد چھِ، بِلکُل۔ تہٕ بہٕ چھُس تہِ، بہٕ چھُس وٕنکیٚنَس تہِ حظ تٔمۍ سُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ حظ، تہٕ تِم آے وٕنکیٚنَس مےٚ ناچیزَس نِش تہٕ میٛانہِ خٲطرٕ کوٚڑُکھ یہِ قۭمتی وقت حظ۔ بیٚیہِ تھووُکھ مےٚ وقتاً فوقتاً پَنُن اَتھٕ تھووُکھ مےٚ کَلَس پٮ۪ٹھ حظ، تہٕ تاکہِ اَمی سۭتۍ ہیوٚکُس بہٕ تھوڑا سا برونٛٹھ کُن پٔکِتھ حظ۔ تہٕ خۄداے چھُ فرماوان، حُبی نبی چھُ حُبی خۄدا۔ صحیح۔ حضرت محمد صلی اللہ علیہ وسلم فرمان، اگر مےٚ سۭتۍ تُہۍ محبت تھٲیِو، تُہۍ تھٲیِو حسین۔ بے شک۔ تہٕ حسینی کانٛہہ نظم حظ؟ حسینی کلام چھُ مےٚ لیوٗکھمُت حظ، اَکھ کوٗشِش چھِ مےٚ کٔرمٕژ اَتھ پٮ۪ٹھ حظ۔ بہٕ کَرٕ عرض۔ شوٗبوُن انہار چونُے یا حسین۔ اہن حظ۔ شوٗبوُن انہار چونُے یا حسین۔ دیٖدنٕے دیٖدار چونُے یا حسین۔ لوسوُن چھُنہٕ آفتابٕے چون زانٛہہ۔ لوسوُن چھُنہٕ آفتابٕے چون زانٛہہ۔ میوٗٹھ چھُ گُفتار چونُے یا حسین۔ لولہٕ نارٕچ دگ مےٚ وَنتَم ژالہٕ کَتہِ۔ لولہٕ نارٕچ دگ مےٚ وَنتَم ژالہٕ کَتہِ۔ چھُس بہٕ اَکھ بیمار چونُے یا حسین۔ چھُس بہٕ اَکھ بیمار چونُے یا حسین۔ بٲطِلَس از تہِ ڈر چھُ منٛزٕ وَچھَس، کران یاد سمسار چونُے یا حسین۔ تہٕ مقطع حظ چھُ اَمیُک۔ ارشاد۔ مُدثِرس آرزوٗ اکھ منٛز دِلس۔ مُدثِرس آرزوٗ اکھ منٛز دِلس، کُس ؤنۍ تس دیٖدار چونُے یا حسین۔ مُدثِرس آرزوٗ اکھ منٛز دِلس، کُس ؤنۍ تس دیٖدار چونُے یا حسین۔ شوٗبوُن انہار چونُے یا حسین، دیٖدنٕے دیٖدار چونُے یا حسین۔ شُکریہ۔ جزاک اللہ۔ مُدثر صٲب، وٕنکیٚنَس کوٗتاہ ٲسِو تُہۍ وٲنٛسہِ حظ؟ وٕنکیٚنَس آسو أسۍ 50 ایبو حظ۔ اہن حظ۔ 50 ایبو آسہٕ بہٕ وٕنکیٚنَس حظ۔ وُنہِ چھِو تُہۍ ماشاء اللہ جوان۔ اہن حظ۔ وُنہِ چھُ چون، یہِ ہا یہِ واریاہ لۄکٕٹۍ اَتھ ادبی دُنیاہَس منٛز تہِ تہٕ ظٲہری طور تہِ۔ تہٕ کیٛاہ چھُ باسان تۄہہِ زِ اَمہِ شٲعری سۭتۍ کیٛاہ ہٮ۪کو أسۍ مدد کٔرِتھ أکِس سماجس؟ أکِس شٲعرس کیٛاہ رول چھُ بنان أکِس سماجس منٛز؟ بے شک، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تۄہہِ کوٚروٕ یہِ سوال واریاہ اَصٕل حظ۔ کیٛازِ گۄڈٕنیتھٕے چھُ وٕچھُن، سماج چھُ وٕنکیٚنَس واریاہ دادِ وولمُت حظ۔ اہن حظ۔ أتھۍ پٮ۪ٹھ چھُ اِنسان تُلان قلم۔ سماجی معاشرتی حالات چھِ وٕنکیٚنَس، مطلب، داجات چھُ، باقٕے چیٖز چھُ، ڈرگ ایڈِکٹ چھُ، باقٕے قٕصہٕ چھُ، یُس نہٕ یہِ مدِ نظر تھٲیِتھ چھُ اِنسان تُلان قلم، چھُ تُلمُت مےٚ تہِ قلم حظ۔ حالات واقعاتَن پٮ۪ٹھ چھُس بہٕ لیکھان۔ بہٕ چھُس نہٕ حالانکہ بوٚڑ شٲعر کانٛہہ، بہٕ چھُس طٲلبِ علم، بہٕ چھُس پانہٕ ہیٚچھان، شٲعرَن سۭتۍ وۄتھان بیٚہوان تہٕ تِمنٕے چھُس ہیٚچھان کران حظ۔ پانہٕ چھُس نہٕ بہٕ کانٛہہ بوٚڑ شٲعر کینٛہہ، بہٕ چھُس پانہٕ حظ طالبِ علم، بہٕ چھُس اَکھ ناچیز شخص تہٕ وۄنۍ چھُس بہٕ تہِ کران کوٗشِش، مےٚ تہِ چھُ تُلمُت قلم حظ تہٕ بہٕ تہِ چھُس لیکھان کُنہِ ساتہٕ یِمَن حالاتَن واقعاتَن پٮ۪ٹھ حظ پَنُن کلام حظ۔ اَتھ ادبی دُنیاہَس منٛز چھُو تۄہہِ کانٛہہ تنظیٖما یِمَن سۭتۍ تُہۍ پَکان کران چھِو حظ؟ اہن حظ، ادبی، اَتھ سۭتۍ چھِ مےٚ واریاہَن تنظیٖمَن سۭتۍ چھِ مےٚ اَتھ منٛز لوے کھوے حظ، تِمَن سۭتۍ چھِ ویٹھا بیٚہوان کران چھُ۔ اہن حظ۔ یا تِمَن سۭتۍ چھِ واریاہ پروگرام، درجن واد پروگرام چھِ دِتمٕتۍ۔ تَتھ منٛز چھُ ساگر کلچرل فورم ژُکُر پٹن چھُ حظ۔ اہن حظ۔ تَتھ چھُ ہینڈل کران ساگر نذیٖر صٲب، اللہ تعالیٰ تھٲیِن تٔمِس صحت سلامت۔ تہٕ بیٚیہِ چھِ جے کے ایکشن فورم حظ چلاوان، دوست محمد ڈار صٲب چھِ چلاوان تَتھ حظ۔ بیٚیہِ حلقہ ادب حٲجِن سوناواری، تِمن سۭتۍ تہِ چھِ مےٚ حظ لٲیِق حظ، تِمن سۭتۍ تہِ چھِ منٛزٕ منٛزٕ پروگرام حظ گژھان حظ۔ ماشاء اللہ۔ تنویٖر صٲب، اَسہِ چھِ برونٛہہ کَنہِ أمۍ سٕنٛز یِم واریاہ أمۍ سٕنٛز یِم سرٹیفکیٹ ہِندُستانَس، مگر ایوارڈ سرٹیفکیٹ۔ ایوارڈ یِم، بیٚیہِ چھِ یِم، مطلب، یعنی أمۍ چھِ کٔرمٕژ واریاہَن مُشٲعرَن منٛز تہِ شرکت۔ تَتہِ چھِ یِمَن أمِس یِم سرٹیفکیٹ میجمٕژ۔ تہٕ یہِ چھِ عیٖد مِلنَس پٮ۪ٹھ گوٚمُت مُشاعرٕ، یہِ آسہِ أمِس مانَسبَل پَتہ حظ۔ کَتہِ چھُ یہِ گوٚمُت تہٕ تَتی چھُ یہِ سرٹیفکیٹ حظ۔ تہٕ یہِ کَتیُک کیٛاہ چھُ تہٕ یہِ چھُ مانَسبَلٕے حظ، یِم ٹوکن آف لَو، یہِ چھُ مانَسبَلٕے دِتمٕتۍ حظ۔ تِمَے سَند، یہِ مطلب، یعنی أمۍ چھِ کٔرمٕژ واریاہَن مُشٲعرَن منٛز وٕنیُک تامَتھ شرکت۔ یِم چھِ تِم سرٹیفکیٹ حظ۔ اَتھ منٛز چھِ مےٚ سرٹیفکیٹ زٕ ترٛےٚ حظ، یِم چھِ سرینگرٕ میلیمٕژ حظ۔ تَتہِ ٲسۍ پروگرام کرن نگر سرینگر اوس، یا عالی کدل سرینگر اوس حظ۔ تَتھ پروگرامَس منٛز مولوی ریاض ہاکبٲرۍ صٲبُن اوسُس بہٕ نِمُت تَتھ پروگرامَس منٛز شرکت کرنہِ حظ۔ تہٕ تَتہِ میلے یِم سند کینٛہہ حظ۔ تَتھ منٛز چھُ یہِ کہِ یہِ سرٹیفکیٹ حظ، یہِ چھُ کرن نگر سرینگرٕ میلیمٕژ یہِ حظ پروگرامَس دوران حظ۔ اَمہِ پَتہٕ تَتہِ حظ یہِ ساگر کلچرل ساگر کلچرل فورم ژُکُر پٹنُک، تَمی ذٔریعہٕ اوس تَتہِ پروگرام حظ، تہٕ میلے، دِژٕکھ پَتہٕ یہِ سرٹیفکیٹ تَتہِ حظ۔ ستھ ٲٹھ سرٹیفکیٹ چھِ دِژمٕژ یِتھ کٔنۍ حظ، یہِ آف لاین تہِ حظ، بیٚیہِ اَکھ زٕ کینٛہہ آن لاین تہِ چھَکھ دِژمٕژ حظ۔ تہٕ چھُس بہٕ کوٗشِش کَران حظ، تہٕ بہٕ چھُس دَپان، یہِ میون قلم گوٚژھ جٲری روزُن حظ۔ تہٕ بیٚیہِ چھِ یِم حالات واقعاتَن پٮ۪ٹھ چھُس بہٕ کَران کوٗشِش حظ لیکھنٕچ حظ۔ آز کل تِمَن پٮ۪ٹھ کینٛہہ لیوٗکھمُت؟ اَہَن حظ، کلام چھُ مےٚ لیوٗکھمُت حظ، یُس زَن وٕنکیٚنَس حالات چھُ، اَتھ پٮ۪ٹھ چھُ مےٚ لیوٗکھمُت حظ کلام۔ تنویٖر صٲب، تۄہہِ کوٚروٕ واریاہ اَصٕل سوال۔ تہٕ اگر أسۍ وٕنکیٚنَس وٕچھو گۄڈٕنٮ۪تھ سمٲجی حالاتَن پٮ۪ٹھ سٹاٹ، یہِ چھِ گژھان گۄڈٕ شُروعات حظ گَرِ پٮ۪ٹھٕے۔ گَرٕ پٮ۪ٹھٕے۔ گَرٕ پٮ۪ٹھٕے، پنٛنہِ گَرٕ پٮ۪ٹھٕے چھِ یہِ شُروعات گژھان حظ۔ اَتھ منٛز چھِ مٲلِس ماجہِ ہٕنٛز ذِمہٕ دٲری کہِ سُہ تھایہِ پنٛنٮ۪ن شُرٮ۪ن تہِ نظر حظ۔ مگر أتھۍ سۭتۍ چھُ وٕنکیٚن کٮ۪ن جوانَن چھُس بہٕ خاص کر حظ، یِم وٕنکیٚنَس اولاد چھِ، یا اولاد چھِ وٕنکیٚنَس حظ، خاص کر چھِ اَتھ منٛز وٕنکیٚنَس حظ سٲنۍ یہِ ینٛگ جنریشن یُس چھُ، یُس وٕنکیٚنَس حظ جوان چھِ سٲنۍ حظ، یِم چھِ وٕنکیٚنَس بدلہٕ کارَن کُن لٔگمٕتۍ، بے حرفی کارَن کُن لٔگمٕتۍ حظ۔ یِم کَرَن کٲم حظ، یِمَن تہِ چھِ گُزٲرِش یہِ کہِ یِم آسَن کَران مٲلِس ماجہِ کَرَن عزت حظ، بیٚیہِ تھاوَن مٲلِس ماجہِ ہٕنٛدِس وَننَس تھاوَن کَن حظ۔ یہِ مول موج وَنہِ تہٕ تَتھ تھاوَن کَن حظ۔ تہٕ أتھۍ پٮ۪ٹھ قرآنُک حُکُم چھُ حظ، وَبِالوالِدَینِ اِحسانا، مٲلِس ماجہِ سۭتۍ کَرُن حق چھُ، بے شک، بے شک، بے شک، بے شک۔ پَتہٕ چھُ مٲلِس ماجہِ ہُنٛدُے حق حظ، اللہ تعالیٰ ہَس پَتہٕ حظ جنت، بے شک۔ اَتھ منٛز چھِ بیٛاکھ کَتھ حظ کہِ جنتُک مول چھُ جنتُک دروازٕ حظ، یہِ چھُ پَتہٕ یہِ چھُ اِنسانَس پانَس تام، اگر خدمت کَرٮ۪س تہٕ جنتُک دروازٕ ترٛاوِ پانہٕ یَلہٕ۔ اگر سماج گژھِ آسُن، سماجَس منٛز تہِ یی بہار حظ۔ وۄنۍ اگر بے قدری کَرٮ۪س، نعوذ، خۄدا بچٲیِن، تہٕ تیٚلہِ چھُ پنٛنہِ پانہٕ خٲطرٕ سُہ ضروٗری کَران حظ پانَے جنتُک دروازٕ بنٛد حظ۔ بیٚیہِ چھُ ماجہِ ہٕنٛدٮ۪ن کھۄرَن تَل چھِ جنت حظ، ماجہِ تہِ کَرِ قدر تہٕ جنت گژھٮ۪س حٲصِل حظ، اِنشاءاللہ۔ أتھۍ پٮ۪ٹھ حظ چھُ مےٚ ماجہِ ہٕنٛدِس پٮ۪ٹھ اَکھ کلام حظ لیوٗکھمُت حظ۔ مےٚ چھِ کوٗشِش کٔرمٕژ، بہٕ چھُس نہٕ بوٚڑ شٲعر کینٛہہ حظ، بہٕ چھُس اَکھ طالبہِ علمٕے وٕنہِ تہٕ بہٕ چھُس تھوڑا کوٗشِش کَران۔ ماجہِ ہُنٛد حق وَسہِ نَکھٕ، تھوڑا سا چھِ مےٚ کٔرمٕژ کوٗشِش حظ۔ مےٚ چھِم کۭتۍ چٲنۍ احسان موجی، مےٚ چھِم کۭتۍ چٲنۍ احسان موجی، بہٕ کَرٕہَے فِدا زُو جان موجی۔ مےٚ چھِم کۭتۍ چٲنۍ احسان موجی، بہٕ کَرٕہَے فِدا زُو جان موجی۔ ژےٚ نِندٕر تہِ زٲجِتھ دۄہَے میٛانہِ باپَتھ، ژےٚ نِندٕر تہِ زٲجِتھ دۄہَے میٛانہِ باپَتھ۔ مےٚ ما اوٚن بجا چون فرمان موجی، مےٚ ما اوٚن بجا چون فرمان موجی۔ ژوٚک مُدُر ژٲلِتھ بہٕ پولتھَس پھَلٮ۪ن پٮ۪ٹھ۔ چھِنہٕ حظ موج سۄمبراوان کَران اَپٲرۍ یَپٲرۍ، روچہِ گٔنٛڈِتھ کھیٛاناوان چھِ اولادَن حظ۔ ژوٚک مُدُر ژٲلِتھ بہٕ پولتھَس پھَلٮ۪ن پٮ۪ٹھ، کوٚرُتھ پانہٕ پننُے مےٚ پَتہٕ قۄربان موجی۔ خۄدایَن ژےٚ دیُتنَے تھزر منٛز جہانَس، خۄدایَن ژےٚ دیُتنَے تھزر منٛز جہانَس، تی وُچھ مےٚ لیکھِتھ در قرآن موجی۔ خۄدایَن ژےٚ دیُتنَے تھزر منٛز جہانَس، تی وُچھ مےٚ لیکھِتھ در قرآن موجی۔ ستھ تٔمۍ سٕنٛز پوشن وٕنہِ مُدثرس۔ مقطع حظ چھُ۔ ستھ تٔمۍ سٕنٛز پوشن وٕنہِ مُدثرس، بجر چون چھُ غزلن منٛز لیکھان موجی۔ ستھ تٔمۍ سٕنٛز پوشن وٕنہِ مُدثرس، بجر چون چھُ غزلن منٛز لیکھان موجی۔ مےٚ چھِم کۭتۍ چٲنۍ احسان موجی، بہٕ کرہے فدا زُو جان موجی۔ مُدثر صٲب، سٮ۪ٹھاہ رُت کلام۔ أکِس شاگردس چھِ تَمہِ ساتہٕ شانہٕ وگنان، ییٚلہِ تٔمِس لرِ لوٚر پنُن اُستاد۔ بے شک، بے شک۔ تہٕ تۄہہِ چھُو مُبارک کہِ تۄہہِ چھُو وٕنکیٚنَس پنُن وۄستاد تہِ برونٛہہ کَنہِ۔ ریاض ہاکباری صٲب، یہِ دٔچھِنۍ سایڈٕ۔ تہٕ کٕہٕنۍ اِنسان چھُنہٕ سُہ، یُس نہٕ، مطلب، یہِ چھُ نیچرلی اِنسانَس، سُہ چھُ دَپان، بیٛاکھ گوٚژھ برٛونٛہہ گژھُن، مگر میٛانہِ کھۄتہٕ گوٚژھ نہٕ گژھُن۔ کینٛہہ۔ ہمساے گوٚژھ پَکُن برٛونٛہہ، مگر میون یوت نہٕ کینٛہہ۔ میون رِشتہٕ گوٚژھ پَکُن برٛونٛہہ، مگر میون یوت نہٕ۔ سُہ چھُ وٲحد اَکھ اُستاد آسان، یُس دَپان چھِ، ییٚمِس مَنَس منٛز، دِلَس منٛز یہِ خٲہِش چھِ آسان زِ میون شاگرد گوٚژھ مےٚ برٛونٛہہ گژھُن۔ أکِس شاگردس سُنٛد برٛونٛہہ گژھُن چھِ عزت آسان تٔمِس اُستادس۔ بے شک۔ تہٕ مولوی ریاض صٲبس پرٛژھاو بحیثیتِ اُستاد مُدثر صٲبُن یہِ کلام بوٗزِتھ، موج، کیٛاہ چھُ تۄہہِ أمِس منٛز، کیٛاہ خیال چھُ تۄہہِ أمِس پنٛنِس سٹوٗڈنٛٹس مُتعلِق باسان؟ کوٗتاہ برونٛٹھ پکہِ مُدثر صٲب؟ الحمد لله رب العالمين والعاقبة للمتقين، الصلاة والسلام على رسوله محمد وآله وأصحابه أجمعين۔ أسۍ چھِ شُکُر گُزار تُہٕنٛدۍ، تُہۍ آوٕ یَتھ گامَس منٛز وٕنکیٚنَس ہاکہٕ بٲرِس منٛز، اوٚنوٕ تۄہہِ تشریٖف۔ چوٗنٛکہِ کَتھ چھِ چَلان مُدثر صٲبَس مُتعلِق۔ بِلکُل، بِلکُل، بِلکُل۔ مُدثر صٲب گوٚو مُتٲثِر، یِمو پانہٕ تہِ اوٚتامَتھ ووٚن یَتَتھ، یِمو ییٚلہِ وٕچھ مِثال ہاکہٕ بٲرِس منٛز چھِ بَجہِ ہستی آسمٕژ برونٛہہ پٮ۪ٹھ۔ ییٚتہِ چھُ احمد اللہ ہاکہٕ بٲرۍ صٲب درٛامُت، یُس آز برونٛہہ 200 ؤری شٲعر روٗدۍ نہٕ کِہیٖنۍ، بلکہِ گُنماتھ چھُ اوسمُت۔ بِلکُل۔ بٔڑ ہستی تٔمۍ سُنٛد، تَمہِ ساتُک کلام چھُ گوٚمُت تَمہِ ساتَن یونیورسٹی منٛز، وٕنکیٚنَس چھُ چَلان سُہ کِتابَن منٛز۔ تٔمۍ چھِ تقریٖباً 10-20 کِتابہٕ آسان تٔمۍ لیٚچھمَژ، یِم زَن، یہِ ہسا یہِ، بازر پیٚمژٕ چھِ۔ تہٕ واریاہ کلام چھِ تِہُنٛد گُمنام تہِ۔ گوٚو کہِ ہاکہٕ بور چھُ اوسمُت پَتہٕ وَتہٕ پٮ۪ٹھَے، آز برونٛہہ 200 ؤری پٮ۪ٹھ۔ تِمَن پَتہٕ چھُ مِثال سُبحان صٲب چھُ اوسمُت، جُمعہ صٲب چھُ اوسمُت، شہباز ہاکہٕ بٲرۍ صٲب چھُ وٕنکیٚنَس، تِم چھِ حالے حیات، اللہ تعالیٰ تھٲینَکھ صحیح سلامت، یِمو ہاکہٕ باریُک ناو روشن کوٚر۔ صحیح۔ یہِ چھُ قۄدرٔتی گژھان، ییٚمہِ ساتہٕ اِنسان وٕچھان چھُنہ، مطلب، سماجَس منٛز چھِ آسان کۭتیٛاہ بٔڑۍ أمیٖر لُکھ چھِ آسان، یِم کَرورَن منٛز چھِ آسان، لَکھٕ پٔتۍ چھِ آسان، گُزارٕ وٲلۍ چھِ آسان، تِمَن ہُنٛد ناو چھُنہٕ موٗجوٗد آسان کِہیٖنۍ۔ جُمعہ صٲبُن ناو درٛاو، یُس اَکہِ غریٖب خاندانُک چھُ اوسمُت۔ بِلکُل۔ تِہُنٛد ناو درٛاو آز 100 وٕہٕرۍ، 50 وٕہٕرۍ۔ کیٛاہ سا ییٚتہِ چھُ اوسمُت فلٲنۍ سُبحان صٲب چھُ، سُبحان صٲبَس چھُنہٕ پَنُن اولاد اوسمُت کِہیٖنۍ، تٔمِس چھِ کورے یاژ آسمٕژ۔ یِتھَے پٲٹھۍ مےٚ تہِ گوٚو شوق پَتہٕ، بہٕ تہِ، مےٚ دوٚپ، ہے نہ، یَتھ منٛز چھُ کیٛاہ تامَتھ، یہِ پنٛنہِ قلمہٕ گوٚژھ لیکھُن کینٛہہ۔ مےٚ پَتہٕ گوٚو شوق یِتھَے پٲٹھۍ مُدثر صٲبَس۔ ییٚلہِ أمۍ وٕچھنَس بہٕ، أمۍ بوٗز میون کلام تہِ، أمۍ وٕچھ نہٕ أمِس، یہِ چھُ آسان فلٲنۍ جایہِ پروگرامَن منٛز چھِ آسان، باقیَن جایَن چھِ آسان، اَتھ وٕچھُن بیٛاکھ عزت اَکھ۔ آ، أمِس تہِ گوٚو شوق، بہٕ تہِ گژھٕ ہا۔ أمۍ تہِ تُل قلم، حالانکہِ یہِ چھُ وٕنہِ لۄکُٹ بَچہٕ، معصوٗم۔ تہٕ بیٚیہِ چھُ یہِ ہسا یہِ اللہ تعالیٰ ہَن أمِس حوصلہٕ یہِ دیُتمُت کہِ شریٖف النفس اِنسان۔ بِلکُل۔ أمۍ یُس یہِ ماجہِ ہٕنٛز غزل پٔر، بِلکُل۔ برابر چھُ اِنسان مُتٲثِر گژھان، بیٚیہِ چھُ پرٛیکٹِکٔلی یہِ کران تہِ یہِ، کیٛازِ مےٚ چھُ ہمساے تہِ ییٚتٮ۪تھ مےٚ سۭتۍ چھُ وۄتھان بیٚہان تہِ، برابر چھُ مٲلِس ماجہِ سۭتۍ یِتھَے پٲٹھۍ سلوٗک کران، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ، ہمسایَن سۭتۍ تہِ، بیٚیہِ شریٖف النفس اِنسان۔ اللہ تعالیٰ دِ یہِ ہسا یہِ پَکناونَس برونٛٹھ برونٛٹھ اَمہِ کھۄتہٕ زیادٕ۔ تہٕ یہِ چھُ اَمہِ وقتہٕ وقتہٕ ییٚمہِ ساتہٕ اگر یہِ اَکُے شعر تہِ لیکھِ، یہِ چھُ اَنان مےٚ نِش، یہِ دِ حظ نظر۔ مےٚ تہِ چھُ پنٛنہِ جایہِ، اگر مےٚ باسہِ اَتھ کینٛہہ کٔمی پیٖشی چھِ، بہٕ تہِ چھُس تھوڑا تَتھ کَران مَروَتھ اورٕ یورٕ، شیران چھُس۔ تہٕ شوقیٖن چھُ یہِ واریاہ اَمیُک تہِ۔ اللہ تعالیٰ ہَس کُن چھُس بہٕ دَس بہٕ دُعا کہِ اللہ تعالیٰ أنِن أمۍ سُنٛد یہِ قدم پَکناوِن برونٛٹھ برونٛٹھ، أمِس أنِن انجام یُس أمِس مُدعا تہٕ مقصد خٲطرٕ درٛامُت چھُ۔ بیٚیہِ یہِ کینٛژھا یہِ قلمہٕ سۭتۍ، أمۍ سٕنٛدِ قلمہٕ سۭتۍ لیکھنہٕ یی، سُہ واتنایہِ انشاء اللہ قومَس فٲیدٕ، یہِ روزِ ناو زِندٕ أمۍ سُنٛد تہِ تہٕ سون تہِ۔ وما علینا الا البلاغ المبین۔ شُکریہ۔ اچھا، مُدثر صٲب، تُہۍ ؤنۍتو مےٚ وٕنیُک تام، وٕنہِ چھُو تُہۍ لۄکٕٹ وٲنٛس۔ انشاء اللہ الرحمن، اگر تُہۍ لیکھان روٗزِو، تُہۍ لیکھِو واریاہ کینٛہہ۔ وٕنہِ چھُ واریاہ تۄہہِ زندگی برونٛٹھ کُن وٕچھِنۍ انشاء اللہ۔ تۄہہِ کوٗتاہ کلام چھُو وُنِس تامَتھ جمع؟ قلمی نُسخے چھُو تۄہہِ لیکھِتھ، کِتاب چھَنہٕ وُنہِ تُہٕنٛز کٕہٕنۍ۔ وُنہِ آمٕژ کِہیٖنۍ۔ بہٕ آسہٕ توتہِ لیکھِتھ کوٗتاہ کلام چھُ وٕنکیٚنَس؟ مےٚ چھِ کلام لیکھمٕتۍ واریاہ حظ، آسَن 50-60 زیادَے پیٚٹھی آسَن۔ تہٕ وۄنۍ چھُس بہٕ پَتہٕ کَران کٲم حظ، نِوان پنٛنِس اُستاد محترم مولوی ریاض ہاکباری صٲبَس نِش۔ تہٕ کلامَس چھُس شیرٕ پٲر کَران، کیٛازِ بہٕ چھُس نہٕ پانہٕ بوٚڑ شٲعر کانٛہہ، بہٕ چھُس کانٛہہ لۄکُٹ شٲعر، بہٕ چھُس پانہٕ شاگرد۔ تہٕ نِوان چھُس پنٛنِس اُستاد مولوی ریاض ہاکباری صٲبَس نِش۔ تہٕ کلامَس چھُس شیرٕ پٲر کَرناوان، تہٕ کُنہِ ساتہٕ پروگرام آسہِ، تہٕ پروگرامَس منٛز چھُس گژھان تہٕ کلام چھُس پَران تَتہِ حظ۔ تہٕ تِہُنٛد تہِ چھُ شُکُر، تِم چھِ ہر ہمیشہِ تَتہِ حوصلہٕ افزٲیی کَران، تِم تہِ چھِ حوصلہٕ افزٲیی کَران، پرٛژھان کَران چھِ، دعوت چھِ کَران، تہٕ تَتہِ پٮ۪ٹھ چھِ أسۍ تہِ پروگرامَن منٛز حظ شرکت کَران حظ۔ مُدثر صٲب، أتھۍ سلسلس منٛز ؤنۍتو تُہۍ اَسہِ بیٚیہِ نیران نیران شعر زٕ ژور پانٛژھ، یُتھ زَن بوزَن وٲلۍ سپدان معزوٗز۔ چھُ سٹارٹُک کلام چھُ مےٚ اصلی یِہوٚے حظ لیوٚکھمُت۔ ییٚمہِ ساتہٕ مےٚ قلم تُل حظ، سٹارٹُک کلام حظ۔ یہِ چھُ مےٚ تُلمُت تَمہِ ساتہٕ، 24 جُلاے 2022 چھُ مےٚ برابر حظ ڈیٹ یاد۔ بیٚیہِ چھُ بیٛاکھ چیٖز تہِ کَتھ حظ، اگر مےٚ زِندگی منٛز کانٛہہ اِوٮ۪نٛٹ گژھِ حظ، مےٚ چھُ آسان تھوٚومُت ڈایری پٮ۪ٹھ لیکھِتھ، مےٚ چھُ آسان نوٹ تھوٚومُت کٔرِتھ حظ۔ کُنہِ تہِ زِندگی منٛز، کُنہِ تہِ ساتہٕ۔ اکثر چھِ زِندگی وٕنکیٚنَس سختی گُزران حظ، تہٕ ییٚمہِ ساتہٕ کینٛہہ حالات یِن پیش کینٛہہ یِن، بہٕ چھُس تھاوان پننہِ زِندگی منٛز یہِ مےٚ پانَس حالات یِن پیش کینٛہہ حظ۔ بہٕ چھُس تھاوان ڈایری پٮ۪ٹھ، أتھۍ پٮ۪ٹھ چھُ مےٚ لیوٚکھمُت حظ حالات واقعاتَن پٮ۪ٹھ۔ ارشاد۔ چھِنہٕ روٗزمٕژ ییٚتہِ کٲنٛسہِ از سُہ ماے دِلَس منٛز۔ چھِنہٕ روٗزمٕژ ییٚتہِ کٲنٛسہِ از سُہ ماے دِلَس منٛز۔ ہنٛگہٕ منٛگہٕ گژھان چھَم شامہٕ پٔتۍ دُبراے دِلَس منٛز۔ خۄش کران اِنسان ییٚتہِ از بٔلۍ چھِ وۄٹھو سۭتۍ۔ خۄش کران اِنسان ییٚتہِ از بٔلۍ چھِ وۄٹھو سۭتۍ۔ أنٛدٕرۍ آسان چھِ تٔمِس بدراے دِلَس منٛز۔ دوس لٲگِتھ از ژےٚ ٲسی سۭتی سُہ دُشمن۔ شعر چھُ بطور خاص حظ۔ دوس لٲگِتھ از ژےٚ ٲسی سۭتۍ سُہ دُشمن، ییٚمۍ سٕنٛز ژےٚ ٲسٕے راتھ تامَتھ ماے دِلَس منٛز۔ تہٕ مقطع حظ چھُ اَمیُک، ہاکہٕ بٲرۍ مُدثر چھی لیکھان یِم حال زمانٕکۍ۔ ہاکہٕ بٲرۍ مُدثر چھی لیکھان یِم حال زمانٕکۍ۔ متہٕ تھٲوِتو تُہۍ پانہٕ ؤنۍ ژھاے دِلَس منٛز۔ چھِنہٕ روٗزمٕژ ییٚتہِ کٲنٛسہِ از سُہ ماے دِلَس منٛز۔ ہنٛگہٕ منٛگہٕ گژھان چھُم شامہٕ پٔتۍ دُبراے دِلَس منٛز۔ شُکریہ۔ واہ، اَصٕل، سٮ۪ٹھاہ اَصٕل کلام چھُ، بیٚیہِ چھُ یہِ ابتدٲیی کلام۔ ناظریٖن، تُہۍ ٲسِو وٕچھان یہِ پروگرام، سون زان پروگرام۔ اَتھ منٛز اوس اَسہِ سۭتۍ آز مہمان مُدثر ہاکباری صٲب۔ چوٗنٛکہِ مُدثر ہاکباری چھِ سٮ۪ٹھاہ لۄکٕٹ جوان سال شٲعر، تہٕ گۄڈٕنِکہِ پھِرِ کوٚر أمۍ یہِ کیمرہ فیس، تہٕ أمِس اگر اَتھ منٛز آسہِ گوٚمُت کینٛہہ ہیوٚر بۄن، تَتھ چھُو أسۍ تۄہہِ معذرت خواہ۔ مُدثر صٲبَن دِژ پانَس مُتعلِق زان۔ اَسہِ ننیٛاو زِ مُدثر صٲب چھِ ادبَس کُن مٲیِل سپٕدمٕتۍ تہٕ شٲعری کرنُک گُن چھُ یِمن منٛز لبنہٕ یِوان۔ یِم روزن لگاتار اَتھ شعبس سۭتۍ مُنسلک تہٕ اَتھ برن لول۔ بیٚیہِ تھاوَن رہبرن سۭتۍ، یعنی یِمن چھِ ییٚتنَس پنُن اُستاد دٔچھنہِ کنہِ بِہِتھ ریاض ہاکباری صٲب، یِمن سۭتۍ تھاوَن رٲبطہٕ تہٕ یِم بنن ضروٗر اَکہِ دۄہ جان شٲعر۔ وٕنکیٚنَس کرو مُدثر صٲبُن شُکریہ تہٕ ناظریٖنَن وَنو زِ تۄہہِ کیُتھ باسیو یہِ پروگرام، اَسہِ ؤنۍزیو ضروٗر۔ أسۍ روزو تُہٕنٛدِس اِنتظارَس۔ اگر کُنہِ کانٛہہ خٲمی باسیو، اَسہِ کٔرۍزیو رہبری، أسۍ روزو اِنتظارَس۔ زان پروگرام بوزنہٕ تہٕ وٕچھنہٕ باپتھ شُکریہ۔ ٲسِن وٕنکیٚنَس اِجازت، بیٚیہِ کرو مُلاقات، توٚتام خدا حافظ۔